السلام عليكم ورحمة الله وبركاته. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، وصلى الله تعالى وسلم وبارك على محمد وعلى آله وصحبه ومن تبعه بإحسان إلى يوم الدين. وبعد، بفضله تعالى وبمنه جل وعلا، اللہ سبحانہ وتعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ، عنایتہٕ سۭتۍ گٔے وٕنیُک تام یِم اَسہِ کینٛہہ دروٗس تجویٖدس سۭتۍ یِم منسلک چھِ، اور آز چھُ تَمیُک اہم دروٗسو منٛز اکھ درس، سُہ گوٚو المد، اور ییٚمیُک جمع چھُ المدود، یعنی مد، تَمیُک جمع چھُ المدود۔ مد، عربی پٲٹھۍ چھِ أسۍ وَنان مد یمد۔ أسۍ وٕچھو ییٚتٮ۪ن ایک حظ۔ مد یمد، یعنی کھینچنا۔ کیف دو چشم کھا۔ جزاک اللہ خیرا۔ کھینچنا۔ کھینچنا کیٛاہ چھُ مُراد اَسہِ گژھان؟ زیٹھراوُن، دراز کرُن، لمبٲیی دِنۍ کُنہِ حرفس۔ اور پوٗرٕ قرآنِ کریٖمس اندر، پوٗرٕ عربی زبانہِ اندر پوٗرٕ قرآنِ کریٖمس اندر چھِ أسۍ حضوٗر کٔژ حرف ہٮ۪کان زیٹھرٲیِتھ؟ شاباش، ترٛےٚ حروف۔ یِمن أسۍ وَنان چھِ حروفِ مدہ، حروفِ مدہ۔ سُہ کُس کُس حرف چھُ؟ الف۔ اور أسۍ چھِ وَنان الف تَتھ الفس یُس یَتھ پانس برونٛٹھ کیٛاہ آسہِ؟ زبر آسہِ۔ اور الفس گژھِ نہٕ حرکت آسٕنۍ کٕہٕنۍ تہِ، نہ زبر، نہ زیر تہٕ نہ پیش۔ یعنی الفس گژھِ نہٕ حرکت آسٕنۍ کٕہٕنۍ تہِ، نہ زبر، نہ زیر تہٕ نہ پیش۔ اور الف ییٚلہِ آسہِ، تَمہِ برونٛٹھ ییٚلہِ کیٛاہ آسہِ؟ زبر، تیٚلہِ چھُ الفس مۄل۔ ییٚلہِ الف برونٛٹھ کیٛاہ آسہِ؟ زبر۔ اور واو کُس چھُ آسان یُس حرفِ مدہ؟ یَتھ واوس پٮ۪ٹھ کَنۍ سکوٗن آسہِ اور تَمہِ برونٛٹھ آسہِ پیش۔ تہٕ یا کر چھُ آسان أسۍ مدہ؟ ییٚلہِ یا ساکن آسہِ اور تَمہِ برونٛٹھ آسہِ زیر۔ یہِ چھُنہٕ اَسہِ پوٚرمُت؟ اَسہِ ووٚن گۄڈٕنٮ۪تھ تۄہہِ کہِ المد یعنی کھینچنا، دراز کرنا، دراز کرنا، یا کانٛہہ لیکھِ لمبا کرنا۔ سہل سبق چھُ انشاءاللہ، یہِ چھُنہٕ زیادٕ مُشکِل کینٛہہ۔ کانٛہہ زَن کَرِ تٔمِس کوسچن، دَپہِ حظ مولوی صٲب، اگر أسۍ سورۃ البقرہ چھِ وٕچھان گۄڈَے، تَتھ حظ چھِ لیکھِتھ گۄڈٕنِچی آیت الف لام میٖم۔ ییٚتہِ کَتھ پٮ۪ٹھ آیہِ مد؟ لامَس پٮ۪ٹھ۔ ییٚتہِ کَتھ پٮ۪ٹھ چھِ مد؟ میٖمَس پٮ۪ٹھ۔ اور تۄہہِ دوٚپوٕ الف، واو تہٕ یا یوت چھِ یِوان زیٹھراونہٕ۔ ییٚتہِ لامَس پٮ۪ٹھ چھِ مد، ییٚتہِ میٖمَس پٮ۪ٹھ چھِ مد۔ ییٚلہِ أسۍ کھولہون یہِ، تَلہٕ حظ پٔرِو۔ ا لِف۔ پَتہٕ کیٛاہ چھُ لیکھِتھ؟ لام۔ لامُک کیٛاہ زیٹھروو تۄہہِ حظ؟ الف لا۔ یہِ زیٹھروو کُس اَسہِ؟ الفٕے۔ لام۔ مثال چھُنہ أسۍ یِتھ پٲٹھۍ پَران۔ اور یہِ کیٛاہ چھُ ییٚتٮ۪ن؟ میٖم۔ أسۍ کُس چھُ زیٹھراوُن ییٚتٮ۪ن؟ یا۔ چھُنہٕ حظ؟ گوٚو زیٹھروو کیٛاہ اَسہِ؟ واو، الف تہٕ یا۔ مطلب ییٚتٮ۪ن لامَس پٮ۪ٹھ چھِ أسۍ وٕچھان، اَسہِ دوٚپ ہے لام چھُ، ییٚلہِ أسۍ پانہٕ مرکب وٕچھو، لام یہِ کٔژَن حروٗفَن پٮ۪ٹھ چھُ مرکب، یہِ کٔژَن پٮ۪ٹھ چھُ مطلب بٔنِتھ؟ لام، الف تہٕ میٖم۔ اَسہِ کُس اکھ زیٹھروو؟ نہ زیٹھرو أسۍ لٲ ہٕچ ساوُنٛڈ، نہ زیٹھرو أسۍ مٲ ہٕچ ساوُنٛڈ۔ اَسہِ کٔمِس زیٹھرو؟ ألفٕچ۔ لام۔ ییٚلہِ أسۍ میٖم، اَتھ منٛز وٕچھ اَسہِ میٖم یا میٖم، اَسہِ کُس زیٹھرو؟ یا۔ گوٚو زٕے آسہِ نہٕ یِمو ترٛیٚیو ورٲے اَسہِ یہِ ہسا یہِ مد کانٛہہ۔ یہِ آسہِ حرفِ مد واو، نتہٕ آسہِ حرفِ مد الف، نتہٕ آسہِ حرفِ مد یا۔ تُہۍ تھٲیِو نظر وٕنۍ کیٛاہ چھُ آسان۔ اور یہِ چھُ اَسہِ گۄڈٕنٮ۪تھ پٔتمہِ لٹہِ گوٚمُت بیان کہِ حروفِ مدہ، حروفِ مدہ تین ہیں، تین ہیں۔ ییٚلہِ اَسہِ یہِ مخرج پوٚر نا جوف، الحروف الجوفیہ، الحروف الہوائیہ، یاد چھا تۄہہِ؟ تَتھ منٛز چھِ سۄ پوٗرٕ ڈیفینیشن، سۄ کٔرۍزیو تُہۍ ییٚتٮ۪ن تھوڑا فالو پانَے کہِ مطلب واو ساکن سے پہلے پیش ہو یا ساکن سے پہلے زیر ہو، الف سے پہلے زبر ہو، تو وہ حروفِ مدہ کہلاتے ہیں۔ تو تِہُنٛد مخرج کیٛاہ چھُ پتہٕ نیران؟ جوف الدہن، یعنی گلے اور منہ کا خالی حصہ، یُس ۂٹِس تہٕ ٲسَس خٲلی حصہٕ چھُ۔ مثال أسۍ وَنو نوٗ، نوٗنَس یُس مخرج مےٚ پوٚر پَتہٕ، یُس یہِ ووٗ درٛاو نا، یہِ واو، یہِ کَپٲرۍ درٛاو؟ جوفہٕ کِنۍ۔ وۄنۍ کیٛاہ چھِ ییٚتٮ۪ن مُراد؟ حروفِ مدہ تین ہیں۔ واو ساکن سے پہلے زبر، نہ، پیش۔ پیش ہو یا ساکن سے پہلے زیر ہو، الف۔ یہِ چھُ اصوٗل آسان ساکن سے، الف سے پہلے، وۄنۍ چھِ أسۍ ہٮ۪کان الف سے پہلے پہلے زبر ہو۔ ٹھیٖک چھِ حظ؟ تو یہ حروفِ مدہ کہلاتے ہیں۔ یہِ چھُ اَسہِ پٔتمہِ لٹہِ لیوٚکھمُت، چھُنہ لیوٚکھمُت اَسہِ؟ اَتہِ زاے پَتہٕ مِثال اَمِچ۔ نوٗ، ہی، ہا۔ کلیئر گوٚو تۄہہِ حظ؟ وۄنۍ ییٚلہِ أسۍ کیٛاہ چھِ وَنان، یہِ چھُ، اَسہِ چھُ فِلحال ییٚتہِ گۄڈٕ کَرُن، اَسہِ پیوٚو اَنُن واپَس سُہ کہِ یَتھ پٮ۪ٹھ أسۍ کٲم چھِ کَرٕنۍ۔ نوٗ، ہی، ہا۔ نوٗ، ہی، ہا۔ شاباش۔ مۄکلو تیٚلہِ لیکھِتھ حظ، اگر تُہۍ فوٹو تُلِو اَتھَن، یہِ گژھِ اَسہِ ٹھیٖک۔ طيب۔ ییٚمہِ پتہٕ چھِ أسۍ لیکھان وۄنۍ، مد چھِ آسان کٔژو قٕسمو؟ دۄیو قٕسمو۔ وٕچھتو۔ مد کے دو اقسام ہیں یا قسمیں ہیں۔ اکھ گوٚو مدِ اصلی، دوٚیِم کیٛاہ گوٚو؟ مدِ فرعی، فے رے عین یا، فرعی۔ اصلی کتھ چھِ أسۍ وَنان؟ ہاں؟ اصل چھِ عربی پٲٹھۍ وَنان جڑِ۔ کتھ چھِ وَنان؟ اصل معنی گٔے بُنیاد۔ اصل معنی کیٛاہ گٔے؟ بُنیاد۔ یعنی یُس مین سٹیم چھُنہ آسان، مثال کے طور پر أسۍ چھِ وۄنۍ لیکھان 2 منٹ کے لیے، یہِ چھُ کُل اکھ، چھُنہٕ حظ؟ یتھ کتٮ۪ن چھُ اصل، یتھ کتٮ۪ن چھُ فرع، برانچز۔ یہِ گٔے بُنیاد، چھُنہ؟ اور یِم کیٛاہ چھِ؟ یِم گٔے برانچز۔ یتھ چھِ أسۍ عربی پٲٹھۍ وَنان فرع۔ اصل میٖنٕز گٔے، أسۍ چھِ وَنان یہِ چھِ چیٖز اصلی کِنہٕ نقلی چھُ۔ یہِ چھِ أسۍ کٲشِر پٲٹھۍ کران استعمال، اردو پٲٹھۍ چھِ أسۍ وَنان۔ اصلی معنی گوٚو یہِ چھےٚ بُنیٲدی۔ تہٕ فرعی میٖنٕز چھِ أسۍ وَنان عربی پٲٹھۍ برانچ۔ اَسہِ چھُ آسان کانٛہہ دفتر، پَتہٕ آسان مین دفتر کَتہِ چھُ یِمَن؟ اَتھ حظ چھُ مین دفتر فلٲنۍ جایہِ، تہٕ برانچس حظ چھِ اورٕ یورٕ پھٔہلِتھ۔ گوٚو مین کَتہِ چھُ آسان سورُے ییٚتہِ پٮ۪ٹھ، مطلب، پراسیسنگ چھِ آسان، کیٛاہ تام چھُ آسان، سُہ کَتہِ پٮ۪ٹھ چھُ آسان سورُے چلان؟ مین پٮ۪ٹھٕے۔ یی چھُ مُراد آسان۔ طیب۔ مدِ اصلی، مدِ فرعی۔ کلیئر گوٚو تۄہہِ حظ؟ اصلی گٔے یۄس بُنیاد چھِ، اور فرعی کیٛاہ گٔے؟ یۄس پتہٕ أسۍ یہِ وٕچھو۔ وۄنۍ کیٛاہ پَرو أسۍ گۄڈٕنٮ۪تھ؟ اصلی۔ اصلی چھُ بالکل سہل تۄہہِ تھاوُن۔ اگر تُہۍ گرامرٕچ کِتاب، یہِ نہٕ یہِ تجویٖدچہِ کِتاب وٕچھِو، تُہۍ تہِ لٔبِو تَتہِ۔ البتہ ییٚتٮ۪ن چھُ مےٚ تَتھ اَکھ چیٖز ایڈ کوٚرمُت، طلاب العلمن ہٕنٛدِ پننہِ کٲشرٮ۪ن سمجھنہٕ خٲطرٕ، یُس ییٚتٮ۪ن گژھِ انشاءاللہ یہِ سہل آسان مدِ اصلی۔ وۄنۍ ما چھُ تۄہہِ ہیٚچھنُے حروفِ مد کتھ چھِ ونان؟ حروفِ مدہ۔ ییٚلہِ أسۍ ونو حروفِ مدہ، تَلہٕ حظ تۄہہِ کیٛاہ آو ذہنس منٛز؟ یُس أسۍ وُنۍ لیوٚکھ۔ نہ، اگرے أسۍ یہِ ونو نا الف واو تہٕ یا، گژھِ کار خراب۔ اوٚتام اگر أسۍ یہِ نٮ۪برٕ کَنۍ چھِ نا، مطلب، اَتھ حظ، فلٲنۍ چیٖز چھُ کَرُن، فِستٲنۍ چیٖز چھُ کَرُن، پَتہٕ ییٚلہِ نفر آسہِ نا اَندَر ہٮ۪نہٕ خٲطرٕ، تَمہِ پَتہٕ چھُ سُہ پیٖنٛتِس پیٖنٛتِس سَنان، نہ حظ، یَتھ آو مےٚ ژٕ کوٗن، یَتھ آو مےٚ ژٕ یہِ، چھُنہ سیوٚدُے کَتھا۔ أسۍ چھِ وٕنکیٚس أنٛدرٕ کَنۍ بِہِتھ، أسۍ چھِ وٕنکیٚس أنٛدرٕ کَنۍ بِہِتھ، اَسہِ چھُنہٕ وٕنکیٚس کَران حروفِ مدہ کَتھ وَنو؟ یہِ مطلب، ییٚلہِ أتھۍ پٮ۪ٹھ کٔرۍ، واو ساکنہِ برونٛٹھ حظ ییٚلہِ پیش آسہِ، سُہ واو حظ گوٚو حرفِ مدہ۔ الفٕ برونٛٹھ ییٚلہِ زبر آسہِ، سُہ الف حظ گوٚو حرفِ مدہ۔ یا ساکنہِ برونٛٹھ ییٚلہِ آسہِ زیر، سُہ کیٛاہ گوٚو؟ یِتھُے چھُ، ییٚلہِ أسۍ کرو نا وۄنۍ، ییٚلہِ أسۍ طلاب العلم پانہٕ ؤنۍ بِہِتھ کرو نا کتھ، حروفِ مدہ۔ تُہۍ دٔپِو نہٕ واو الف تہٕ یا خالی ولی کِہیٖنۍ، نہ، تُہۍ دٔپِو واو ساکنہِ برونٛٹھ ییٚلہِ کیٛاہ آسہِ؟ پیش۔ ییٚتٮ۪ن کرو تھوڑا حروفِ مدہ بریکٹس منٛز دِمو أسۍ یِتھ پٲٹھۍ۔ وۄنۍ کوٚر یہِ سہوٗلت موٗجوٗب۔ اَمہِ برونٛہہ کیٛاہ چھُ؟ پیش، اوبلیک۔ یا ساکن برونٛٹھ کیٛاہ چھِ؟ زیر۔ ییٚتٮ۪ن تھاوون أسۍ یہِ ڈَبہٕ بَنٲیِتھ۔ ڈَبہٕ میٖنٕز گوٚو، یہِ چھُ کانٛہہ نَتہٕ کانٛہہ حرف۔ اور، اچھا، تیٚلہِ ؤنِو، اچھا۔ چلو، ییٚتہِ لَگہِ تیٚلہِ ییٚمہِ سۭتۍ اَسہِ دَپان ہٮ۪رٕ چھُنہٕ نیٚچوٗ نِوان اَتھی، یُس یہِ بورڈ کہِ پٮ۪ٹھ، تِمَن ٲسۍ بِچارٮ۪ن باسان۔ مد کے دو اقسام ہیں۔ مد اصلی، تُہۍ چھِو یِمن چھِ ہیٚرِ نیٚچوٮ۪ن وۄنۍ یِوان ٹھیٖک اَتھِ۔ مد اصلی تہٕ دوٚیِم مدِ فرعی۔ کلیئر گوٚو حظ؟ ٹھیٖک چھا؟ وۄنۍ کیٛاہ چھِ أسۍ پَرٕنۍ حضوٗر گۄڈٕنٮ۪تھ؟ مدِ اصلی۔ نہ۔ تُہۍ دٔپِو مدِ اصلی کَتھ چھِ أسۍ وَنان؟ حروفِ مدہ۔ چونکہ اردو پٲٹھۍ چھِ لیکھان أسۍ حروفِ مد، وۄزلہِ سۭتۍ کرو أسۍ یہِ تھوڑا یہِ۔ واو ساکن، تَمہِ برونٛٹھ کیٛاہ چھُ؟ پیش۔ اوبلیک، یا ساکن، تَمہِ برونٛٹھ کیٛاہ چھُ حضوٗر؟ زیر۔ یہِ تھٲیزیو تُہۍ وۄنۍ، أسۍ طلاب العلم تھاوُن یہِ پَنُن یاد۔ ییٚلہِ تہِ أسۍ وَنو نا سجاد صٲب حروفِ مدہ، اردو پٲٹھۍ چھِ وَنان حروفِ مدہ، وۄنۍ چھِ أسۍ حروفِ مدہ عربی پٲٹھۍ کران نا۔ ییٚلہِ تہِ وَنو أسۍ حروفِ مد، تُہۍ کیٛاہ تھٲیزیو یاد؟ یہِ کہِ یِہوٚے، واو ساکن برونٛٹھ پیش، یا ساکن برونٛٹھ زیر تہٕ الف برونٛٹھ زبر۔ خلاص۔ حروفِ مدہ کے بعد۔ پۄختہٕ تھٲیزیو یاد۔ حروفِ مدہ کے بعد ہمزہ، حروفِ مدہ کے، اچھا، یہِ ؤنۍزیو سۭتۍ سۭتی کَتٮ۪ن گژھِ مےٚ مٔشِتھ۔ حروفِ مدہ کے بعد ہمزہ، سکون، اور یہِ تشدیٖد کوٚر مےٚ ایکسٹرا ایڈ، کیٛازِ اَسہِ چھِ یَتھ منٛز تہِ بَنان، نَتہٕ چھِ آسان تشدیٖد وٲلِس حرفَس گۄڈٕ کانٛہہ موٗجوٗدٕے سکوٗنٕے، مگر اَسہِ کوٚر طلابَن خٲطرٕ یہِ تشدیٖد ایڈ۔ اور تشدیٖد، یہِ چھا سورُے تۄہہِ بورڈَس پٮ۪ٹھ کلیئر یِوان اَتھِ؟ اَتہِ چھا یِوان اَسہِ سورُے اَتھِ حظ نا؟ حروفِ مدہ کے بعد ہمزہ، سکون اور تشدید، یہِ تھاوو أسۍ بریکٹس منٛز تہِ لیکھِتھ۔ ہمزہ، ہمزہ، یہِ چھا ہمزہ کِنہٕ یہِ کیٛاہ چھُ؟ یہِ چھُ، اگرے بہٕ یِتھ پٲٹھۍ الفس تھاوٕ زبر پٮ۪ٹھ کِنۍ، یہِ کیٛاہ گوٚو؟ یہِ تہِ چھُ ہمزٕے۔ اگرے بہٕ مطلب گوٚو یِتھ پٲٹھۍ تہِ چھُ مےٚ ہمزہ، اوبلیٖک، یہِ تہِ چھُ ہمزہ، چھُنہ؟ پتہٕ کیٛاہ چھُ بیٚیہِ؟ اوبلیٖک، سکوٗن، تشدیٖد۔ یہِ لیوٚکھ مےٚ ہمزہ، کیٛازِ الفس ییٚلہِ زیر زبر یا پیش آسہِ، سُہ تہِ چھُ آسان ہمزہ۔ تہٕ یۄس شکلہِ منٛز تہِ چھُ آسان ہمزہ۔ تۄہہِ ہیٚکِو ہُتھ تہِ یِتھ، یُتھ تہِ یِتھ۔ اگرے أسۍ یہِ، نہ۔ کیٛاہ تھوٚو تۄہہِ یاد؟ حروف مدہ کے بعد ہمزہ، سکون اور تشدید نہ ہو تو مدِ اصلی، یا تتھ چھُ بیٛاکھ ناو مدِ، یا مدِ طبیعی کہلاتا ہے، کہلاتا ہے۔ اور قرآنِ کریٖمس منٛز وٕچھِو تُہۍ کانٛہہ تہِ سُہ پیج یتھ منٛز نہٕ مدِ اصلی یا مدِ طبیعی یتھ أسۍ ونان چھِ، تِم چھِ لبنہٕ یِوان۔ کیٛاہ تھوٚو تۄہہِ یاد حض؟ پرٛٮ۪تھ کانٛہہ سۄ حرفِ مد، تَمہِ پتہٕ نہ گژھِ یِنۍ سکوٗن، نہ گژھِ یُن ہمزہ، نہ گژھِ یِنۍ تشدیٖد۔ خلاص، تتھ کیٛاہ ناو؟ تتھ مدِ طبیعی یا مدِ اصلی۔ مدِ اصلی تہِ گٔے تی، مدِ طبیعی تہِ گٔے تی۔ تَلہٕ حض مثال دِیِو۔ قرآن چی آیت یُس چھُ، یُس اَسہِ وٕنیُک تام پوٚر تہِ۔ نوحیہا۔ یَتھ منٛز آیہِ مےٚ ترٛٮ۪نوَے مثال اَسہِ۔ واو ساکنہِ برونٛہہ کیٛاہ حض چھُ؟ واو ساکنہِ پتہٕ چھا سکوٗن، ہمزہ یا تشدیٖد؟ خلاص، یہِ کیٛاہ چھُ تیٚلہِ؟ چھَنہٕ حض مدِ اصلی؟ گوٚو یہِ کیٛاہ چھُ؟ مدِ اصلی۔ اکھ مِنٹ۔ یا ساکنہِ برونٛٹھ کیٛاہ حض چھُ؟ یا ساکنہِ برونٛہہ چھُ زیر۔ یا ساکنہِ پتہٕ چھا سکوٗن، ہمزہ سکوٗن یا تشدیٖد؟ گوٚو یہِ کیٛاہ چھُ؟ مدِ اصلی۔ الف برونٛہہ کیٛاہ چھُ؟ الف برونٛہہ چھُنہ زبر، چھُنہ حرفِ مد۔ تَمہِ پتہٕ چھا ہمزہ سکوٗن یا تشدیٖد؟ یہِ چھُ۔ خلاص، یہِ کیٛاہ چھُ؟ مدِ اصلی۔ پننہِ طرفہٕ دِیِو تُہۍ کانٛہہ بدل مثال، تُہۍ کیٛاہ چھِو کھوژان؟ کانٛہہ تہِ مثال دِیِو تُہۍ۔ پوٗرٕ قرآن۔ مالک یوم الدین۔ چھُنہ تُہۍ پران؟ مالک۔ کانٛہہ لیکھِ ہُتھ پٲٹھۍ تہِ۔ حرج چھُنہٕ کینٛہہ۔ مالک۔ الف برونٛہہ کیٛاہ چھُ؟ الف برونٛہہ کیٛاہ چھُ حضرت؟ الف برونٛہہ چھُنہ زبر؟ امہِ زبرِ پتہٕ چھا ہمزہ؟ سکوٗن چھا؟ تشدیٖد چھا؟ اتھ کیٛاہ گوٚو؟ یہِ چھُ مدِ اصلی۔ کلیئر گوٚو تۄہہِ؟ مدِ اصلی۔ تَلہٕ حض تُہۍ دِیِو پننہِ طرفہٕ یاہٕچ مثالہ تہٕ واوٕچ مثالہ بدل کانٛہہ۔ شاباش۔ ہاں؟ یریدون۔ یریدون۔ ییٚتٮ۪ن مۄکلے سارے کامہِ۔ وٕچھ حض کیٛازِ۔ یا ساکنہِ برونٛہہ کیٛاہ چھِ؟ چھُنہ یا ساکنہِ برونٛہہ زیر۔ یا ساکنہِ پتہٕ چھِ ہمزہ۔ سکوٗن چھا؟ تشدیٖد چھا؟ نہ، ما چھُ۔ خلاص۔ یہِ کیٛاہ چھُ؟ مدِ اصلی۔ واو ساکنہِ برونٛہہ چھُنہ پیش۔ برونٛٹھ کُن تھاو نظر۔ اگرے فوٹو تُلہِ، پتہٕ لیکھزیو گرِ۔ مگر یتھ چھُ انشاءاللہ کٲلۍ کٮ۪تھ کاپی کرنہِ چیک۔ ہاں؟ 10 مارکس کاپین چیک کرنس۔ یہِ تھٲیزیو یاد حض۔ یِمو فوٹو تُلۍ، تِم گژھن نہٕ فوٹوگرافٕے یوت بنٕنۍ کینٛہہ، فوٹو تُلۍ تُلۍ تُہۍ بس کیمرا کٔرِو تُہۍ گوٚبرٲیِو، not that. یِم گژھن آسٕنۍ کتھ نوٹ بُک پٮ۪ٹھ، بیٚیہِ پرنٹڈ شکلہِ منٛز، کیٛازِ یہِ بنہِ نا صدقۃ جاریہ، ییٚمہِ ساتہٕ تُہۍ نَیَن پرنٲیِو بإذن اللہ عز وجل، تُہۍ ییٚمہِ ساتہٕ تھوڑا پنٕنۍ کِتاب کاپی ٲسِو فریم کٔرمٕژ، تَمہِ سۭتۍ گژھِ انشاءاللہ فٲیدٕ اَسہِ۔ الحمدللہ۔ یریدون۔ واو ساکنہِ برونٛہہ کیٛاہ چھُ؟ پیش چھُنہ؟ حضوٗر صٲب۔ چھِ حض مولوی صٲب، حضوٗر صٲب۔ واو ساکنہِ برونٛہہ کیٛاہ چھُ؟ پیش۔ گوٚو چھُنہ حرفِ مد؟ حرفِ مد چھُ أچھ ؤٹِتھ۔ وۄنۍ چھُ ییٚمہِ پتہٕ چھا سکوٗن آمٕژ؟ تشدیٖد چھا آمٕژ؟ یہِ ہسا یہِ ہمزہ چھا آمُت؟ خلاص، یہِ تہِ کیٛاہ چھُ تیٚلہِ؟ مدِ اصلی۔ کلیئر گوٚو تۄہہِ حض؟ مدِ اصلی گوٚو کلیئر سانی؟ اچھا، مُراد چھُ مدِ اصلی یِچ مقدار کۭژاہ گژھِ؟ یہِ کوتاہ زیوٗٹھ؟ فیاض صٲب پرو۔ طیب۔ وٕچھ حض۔ ہمیشہ تہِ یاد، أسۍ تہِ گۄڈٕ، یہِ چھِنہ آسان أسۍ مد کی، یہِ چھُ جنرل مد کی، مد کی طوالت۔ یا مد کی مقدار، ویری گُڈ۔ اَسہِ چھِ آسان ترٛےٚ مقدار۔ کٔژ مقدار؟ ترٛےٚ مقدار۔ بلکہِ ژور تہِ چھِ أسۍ تَتھ وَنان۔ اَکھ گوٚو قصر، قاف، صاد تہٕ رے۔ قصر مینٕز ژھوٚٹ۔ أسۍ چھِنہ ییٚلہِ سفرس گژھان، پتہٕ چھِنہ دَپان نٮ۪مازِ پَرو، کَرو قصر، یعنی ژھوٚٹ کرو نماز۔ ژور رکعتن کرو زٕے رکعت، فرض چھُنہٕ یِتھ پٲٹھۍ، نہ، قصر۔ قصر معنی گوٚو ایک الف کے برابر۔ سُے چھُ آسان is equivalent to دو حرکات۔ زٕ زبر، زٕ زیرٕ، زٕ پیشس، چھُنہ؟ دو، ایک الف تہِ گوٚو تی۔ ہاں، طیب۔ بیٛاکھ گوٚو اَسہِ توسط۔ توسط گوٚو، ییٚتہِ کٔرِو دۄگنہٕ، کیٛاہ بَنہِ؟ دو الف کے برابر۔ سُہ کوٗتاہ گوٚو ییٚتہِ؟ یہِ چھُ سکیل اَسہِ نِش۔ چار حرکات۔ بیٛاکھ چھُ آسان أسۍ فویق التوسط۔ جواز چھُ فویق، فویق التوسط۔ کِتھ پٲٹھۍ؟ توسط کٔژ چھِ وۄنۍ أسۍ؟ زٕ الف۔ یہِ چھِ کٔژَن برابر گوٚو؟ چار حرکات۔ فویق التوسط گوٚو ژورو بجایہِ پانٛژھ حرکاتن بجایہِ۔ یہِ تہِ چھِ أسۍ اَڑِ دِنۍ استعمال کران، تَتھ چھُ جواز۔ یِتھ پٲٹھۍ أسۍ مدِ منفصل، مدِ متصل پَرو، تَتھ چھُ تۄہہِ جواز، چاہے تُہۍ توسط کٔرۍتو یا فویق التوسط کٔرۍتو۔ طیب۔ سُہ کیٛاہ گوٚو مُراد حض؟ دو الف سے تھوڑا زیادہ۔ سُہ کوٗتاہ گوٚو ییٚتہِ؟ Is equivalent to پانٛچ حرکات۔ تہٕ بیٛاکھ گوٚو اَسہِ، تَتھ چھِ أسۍ وَنان طول۔ طول گوٚو اَسہِ تین، یُتُے چھُ اَسہِ لاسٹ، تین الف کے برابر۔ سُہ کوٗتاہ گوٚو؟ چھ حرکات۔ یہِ کٔژَن برابر چھِ أسۍ وۄنۍ پَران؟ یُس اَسہِ مدِ اصلی چھِ، اور مدِ اصلی کی مقدار، یہِ تھاوُن چھُ سارنٕے یاد، مدِ اصلی کی مقدار قصر۔ قصر مینز قصر اوبلیک ؤنۍتوس دو، نہ، is equivalent to دو حرکات کے برابر ہے۔ تیٚلہِ حض پٔرِو یہِ، کِتھ پٲٹھۍ پٔرِو؟ وٕچھِو۔ نوحیہا، پٔرِو۔ کَنہٕ پٲٹھۍ نوحیہا، أمۍ کوٚر ادا، أمۍ کوٚر مطلب واریاہ کمی یَتھ۔ کانٛہہ پٔرِ نوحیہا، تٔمِس وَنہِ ژٕ گژھان کوٚت چھُکھ؟ ژٕ چھُکھ وَتہِ نٮ۪بر نیران۔ یہِ چھَنہٕ مطلب، اَتھ چھُ دۄن حرکاتن برابر پَرُن۔ ژٕ چھُکھ مطلب سُہ، یہِ خۄش گژھِ تی، قرآن ما چھُ پانس، یہِ خۄش گژھِ پانس، یوٗتاہ زیٹھرو، ییٚتٮ۪ن زیٹھرو، نَرِ دِ۔ نوحیہا، پٔرِو۔ مالکی، کانٛہہ پَرِ مالکی، دوٚپُس، ژٕ کِتھ پٲٹھۍ زیٹھرووُتھ؟ بیٛاکھ گوٚو کانٛہہ شعر و شاعری کران۔ مثال، کانٛہہ چھُ کُنہِ ساتہٕ اذان دِوان، کٲنٛسہِ نعت دِوان، سُہ چھُ، تَتٮ۪ن چھُ اَسہِ الگ چیٖز۔ مگر ییٚلہِ أسۍ قرآن پَرو، قرآنَس اندر تحقیق، تدویر تہٕ ترتیٖل، یہِ، حدر، تحقیق، تدویر تہٕ حدر، یَتھ أسۍ ترٛٮ۪نؤنی چھِ وَنان ترتیٖل۔ تِمن اسلوٗبن منٛز ییٚلہِ قرآن پَرِ، ٹھیٖک چھُ، تَمہِ نٮ۪بر نیرِ، مطلب، یہِ پَرِ سُہ تیوٗت کھینٛچنٲیِتھ، تہِ چھُنہٕ صحیح۔ کانٛہہ چھُ اناشیٖد پَران، تَتھ منٛز چھِ تِم تِم چیٖز کران، مگر سُہ کَرِ نہٕ قرآنَس پٮ۪ٹھ ایپلاے کِہیٖنۍ۔ گوٚو سیوٚد پَرِ، أسۍ کِتھ پٲٹھۍ پَرو؟ نوحیہا، پٔرِو۔ نوحیہا۔ اگر تُہۍ پوٗرٕ سٔنِو، اکھ، زٕ تہٕ ترٛےٚ، چھُنہ؟ یِم کٔژ حرکاتن بَنہِ برابر بَنہِ یِکوَٹَے؟ یِم بَنہِ شےٚ۔ یُتُے چھِ أسۍ گژھان مدِ لازم۔ اللہ کُلہِ یہِ پٔرِو پننہِ وقتہٕ۔ کلیئر گوٚو تۄہہِ حض؟ گوٚو ییٚلہِ تہِ مدِ اصلی وٕچھو، سۄ کٔژَن برابر گژھِ گژھٕنۍ اَسہِ؟ نہ۔ کلیئر گوٚو یہِ ہن تۄہہِ؟ یہِ تھوٚو تۄہہِ یہِ یاد، یہِ سکیل، یہِ تھٲیزیو یہِ سکیل ذہنس اندر۔ کیٛازِ یہِ لگہِ سٲرسٕے بٕتھِ ضروٗرت، انشاءاللہ۔ جزاکم اللہ۔ امہِ پتہٕ چھِ أسۍ یہِ مدِ، وٕچھ حض، یِم تہِ وۄنۍ امہِ ورٲے روٗدۍ، کمہِ ورٲے روٗدۍ؟ تۄہہِ آو وۄنۍ سمجھ، مدِ اصلی چھُ یُتُے۔ تیٚلہِ کٕم آسن مدِ فرعی؟ تَس بہٕ وٕچھا تُہۍ کۭتیاہ چھِو، ماشاء اللہ، تُہۍ چھِو واریاہ قٲبِل۔ وٕچھِو تُہۍ کٔژ أنِو۔ تیٚلہِ کیٛاہ گژھِ یُن، یُس پتہٕ سبب بنہِ اَسہِ یہِ مدِ فرعی بننس؟ شاباش۔ گوٚو اَتہِ حض توٚر سیوٚد فِکرِ، اگرے حروفِ مدہ پتہٕ، حرفِ مد یا حروفِ مد ؤنۍتوس، حروفِ مدہ ؤنۍتوس، اگر حض سکوٗن آو یا مولوی صٲب تشدیٖد آیہِ یا مولوی صٲب ہمزہ آو تہٕ کار نہ حض روزِ حرفِ، نہ، یہِ مدِ طبیعی نہ حض روز بِچٲر، یہِ حض کیٛاہ گژھِ؟ مدِ فرعی۔ گوٚو اَسہِ کٔژ برونٛٹھ کَنہِ آیہِ شکلہٕ؟ فی الحال ترٛےٚ۔ کۄس کۄس؟ سکوٗن، تشدیٖد، ہمزہ۔ گۄڈٕنیتھ یِمو أسۍ، گوٚو یہِ سببِ مد کُس بَنہِ اَسہِ؟ یہِ نہ فرعی سۭتۍ، یا سکوٗن یا تشدیٖد یا ہمزہ۔ تُہۍ دِیِو أنٛدۍ کُن نظر۔ مدِ فرعی۔ یِم چھِ وۄنۍ برانچہِ۔ اتھ منٛز چھِ أسۍ یِوان بریٖتھ حض۔ مدِ منفصل۔ کیٛاہ ہے؟ مدِ؟ أسۍ ہٮ۪کو گۄڈٕ ناو تِہِنٛدۍ، تاکہِ اَسہِ گژھِ سہوٗلت۔ دوٚیِم، مدِ متصل۔ یہِ چھُ تیوٗت سہل، تُہۍ دِیِو تَتھ، اَسہِ چھِ بٔلۍ پریشٲنی ذہنَس منٛز۔ ترٛیٚیِم، سہوٗلت کہِ لحاظ کَرو أسۍ گۄڈٕ کَتھ۔ مدِ مد البدل۔ ژوٗرِم، مدِ عوض۔ عوض، ہاں؟ پٲنٛژِم، مد الصلہ۔ مد الصلہ۔ اگرے ال تھاووس، تِتھ پٲٹھۍ گژھِ عربی پٲٹھۍ۔ تیٚلہِ گژھِ اردو پٲٹھی۔ مد الصلہ صغریٰ تہٕ بیٛاکھ چھِس مد الصلہ کبریٰ۔ یہِ گٔے یِکوَٹے تھاوٕنۍ، ہاں؟ شیٚیِم، مد، نہ، مد لازم۔ چھا ٹھیٖک؟ پتہٕ چھِ مدِ لازمس أسۍ گژھان، ہاں؟ یتھ مدِ لازمس نیرن مدِ لازم حرفی مخفف، مدِ لازم۔ اچھا، یتھ گٔیو لازمل۔ مدِ لازم، یتھ گٔیو لازل۔ مدِ لازم حرفی مخفف لیکھو تھوڑا بہت، ٹھیٖک ہو، کیٛاہ تہِ گژھِ۔ یہِ چھُ میٖم مخفف۔ تہٕ مدِ لازم، ہاں، کلمی مخفف۔ تخفیف سان۔ گوٚو یہِ چھُ سکوٗنس پٮ۪ٹھ تشدیٖد۔ مخفف۔ اردو پٲٹھۍ چھِنہ مخفف۔ بیٛاکھ کیٛاہ چھِ اَسہِ؟ مدِ لازمس تھوٚو اَسہِ ڈوٗ ڈوٗ کٔرِتھٕے۔ حرفی مثقل، مدِ لازم کلمی مخفف۔ مخفف۔ اچھا، آ۔ کلمی مثقل۔ اَسہِ کوٚر مثقل مخفف یَتھ استعمال۔ نہ۔ مثقل، جزاکم اللہ۔ مثقل۔ نہ۔ ٹھیٖک چھِ حض؟ اَسہِ چھُ سٔتِم آسان مدِ سکوٗنی عارض۔ ٲٹھِم تھٲیتوس ییٚتھۍ پٮ۪ٹھ انتہا مدِ لیٖن۔ مدِ لیٖن۔ سُہ چھُ سہل حض۔ اور یہِ چھُ واریاہ سہل، یہِ گژھِ نہٕ انشاءاللہ زیادٕ پریشٲنی کِہیٖنۍ۔ ییٚتھٮ۪ن گۄڈٕ ترٛٲوِتھ۔ طیب۔ کلیئر گوٚو تۄہہِ حض؟ یِمن منٛز چھِ کینٛہہ یِم ہمزہ سۭتۍ چھِ یِوان۔ یتھ سبب کیٛاہ چھُ بنان؟ ہمزہ۔ اور کینٛہہ چھِ یِمن منٛز یِوان، یِم کَمہِ سۭتۍ چھِ یِوان؟ یتھ سبب چھُ بنان سکوٗن۔ کیٛاہ چھُ بنان؟ سکوٗن۔ تہٕ یہِ وٕچھِو تُہۍ پانہٕ یہِ کِتھ پٲٹھۍ گژھِ۔ یہِ تھاوو تۄہہِ فی الحال یاد۔ یہِ تُل تۄہہِ فوٹو، یہِ لیکھو تۄہہِ حظ۔ اور وۄنۍ چھُ یہِ بَناوُن اَسہِ the easiest وییَس منٛز، the easiest وییَس منٛز، واریاہ سہل پٲٹھۍ اِنشاءاللہ۔ یہِ چھُ ییٚتٮ۪ن سکوٗنہِ عارض۔ وٕچھتو تُہۍ، یہِ ما چھُ مُشکِل کِہیٖنۍ اِنشاءاللہ۔ مۄکلو تۄہہِ حظ یہِ؟ طیب۔ گۄڈٕنیتھ کٔژ لیکھون أسۍ وۄنۍ؟ مدُ منفصل۔ سہل چھُ تھاوُن یاد حظ۔ مدِ، یہِ چھُ سورُے وۄنۍ کیٛاہ فی الحال أسۍ مدِ فرعی۔ یہِ چھُ مین، یہِ سورُے مدِ فرعی وۄنۍ۔ وٕچھ حظ، یہِ چھِ سیوٚدُے کَتھا، یہِ چھِنہٕ اَتھ پریشان گژھُن کِہیٖنۍ۔ کُلِس چھُ آسان اَکوے تَلہٕ، مطلب مین سٹٮ۪م چھُنہ آسان اَکوے، لَنجہِ کۭژاہ چھِ پَتہٕ آسان؟ مگر تِم کَتھ پٮ۪ٹھ چھِ سارے دارمدار؟ تِمَن کَپٲرۍ چھُ غذا واتان؟ مین غذا چھُنہ، مطلب، تَتہِ پٮ۪ٹھٕے کھسان۔ اگر چھِ فوٹوسِنتھسس منٛز لیٖفٕز چھِ کَران، مگر ٲخٕر ییٚلہِ فوٹوسِنتھسس منٛز چَلہِ کار، بٔنۍ کِنۍ گژھِ نا آبٕچ تہِ ہیوٚر کھسٕنۍ لیول۔ نہ، تھٲیِو تُہۍ یہِ کُن نظر۔ یِتھَے پٲٹھۍ گوٚو، پرٛٮ۪تھ برانچَس چھُ تیٚلی مۄل، ییٚلہِ کیٛاہ آسہِ سۭتۍ بٕتھِ؟ اَصٕل۔ گوٚو حروفِ مد گژھِ نہٕ کُنہِ جایہِ اَسہِ زٲیِل کِہیٖنۍ۔ تھٲیِو تُہۍ یہِ کُن نظر۔ مدُ منفصل۔ منفصل کَتھ چھِ أسۍ وَنان؟ کٲشِر پٲٹھۍ ؤنِو۔ وٕچھِو، یہِ کُن تھٲیِو نظر۔ یہِ چھُ مکان، یہِ چھُ بیٛاکھ لَٹہِ مکان، یہِ چھُ بیٛاکھ مکان، یہِ چھُ بیٛاکھ مکان۔ یہِ چھُ اکھ محلہٕ۔ چھا ٹھیٖک؟ یہِ چھُ محلہٕ اکھ۔ بیٛاکھ محلہٕ چھُ، سُہ چھُ یِتھ پٲٹھۍ۔ یِم چھِ لَرِ لَرِ ییٚتہِ مکان۔ ییٚتہِ تہِ چھِ مکان لَرِ لَرِ۔ یَتھ منٛز کٕم چھِ لَرِ لَرِ تہٕ کٕم چھِ ژھیٚنِتھ؟ شاباش۔ لَرِ لَرِ کٕم چھِ؟ مطلب، ملک ناگ کُس چھُ تہٕ مومِن آباد کُس چھُ؟ یہِ چھُنہ سیوٚدُے باسان، یہِ چھُ، مطلب، لَرِ لوٚرُے، یَتھ منٛز چھُنہٕ ژھٮ۪نان کِہیٖنۍ۔ ییٚتہِ اگرے چھتس کھسہِ، ییٚتہِ وَسہِ۔ چھُنہٕ حظ؟ یَتھ کیٛاہ وَنو؟ یہِ چھِ اتصالَس منٛز کِنہٕ یہِ چھُ انفصالَس منٛز؟ منفصل گوٚو یَتھ ژھٮ۪ن آسہِ، ہے، یہِ ہسا گوٚو منفصل، انفصال۔ یَتھ چھِ وَنان منفصل، یہِ تھٲیزیو تُہۍ یاد، منفصل۔ کلیئر گوٚو تۄہہِ؟ اور یہِ کیٛاہ چھُ؟ متصل، متصل، یعنی جُڑِتھ۔ کلیئر گوٚو تۄہہِ؟ اَتھ پٮ۪ٹھ گژھِ نہٕ تۄہہِ ذہنَس منٛز نٮ۪صٕف پریشٲنی دوٗر۔ منفصل، ییٚلہِ نہٕ یاد روزِ کِہیٖنۍ، منفصل منٛز تھٲیزیو یاد یہِ اکھ محلہٕ۔ ییٚتہِ مکان اکھ أکِس جایہِ، پتہٕ بیٛاکھ کالنی منٛز، تِم ٲسۍ لَرِ آسان۔ تہٕ یہِ تھٲیزیو تُہۍ پرٛون محلہٕ یاد ییٚتیُک۔ کٲشِر پٲٹھۍ، اَتہِ چھُنہٕ ژھٮ۪نان کِہیٖنۍ، اَتہِ چھُ، مطلب، اجتمٲعی طور اَتھٕ واس کٔرِتھ مکان۔ نہ۔ کلیئر گوٚو تۄہہِ حظ؟ یَتھ کیٛاہ وَنو؟ لَرِ لَرِس؟ یَتھ کیٛاہ وَنو؟ منفصل۔ انفصال، انفصل ینفصل، یعنی ژھٮ۪نُن، دوٗر گژھُن۔ طیب۔ اختصار سان تھاو یاد۔ حرف مد کے بعد جب بھی حرف مد، اور حرف مد چھِنہٕ لیکھنٕچ ضروٗرت کِہیٖنۍ، وۄنۍ ییٚلہِ وۄنۍ تہِ آسہِ لیکھنٕچ ضروٗرت، تیٚلہِ گوٚو سُہ پتہٕ زیادَے۔ حرف مد آو وۄنۍ چھِ أسۍ، وۄنۍ ما یِن یِکوَٹَے ہُہ مد تہِ تہٕ ہُہ مد تہِ یِکوَٹَے۔ گوٚو واو ساکِن برونٛٹھ پیش، یا ساکِن برونٛٹھ زیر، برونٛٹھ زبر۔ کُنہِ جایہِ حرف مد کے بعد۔ ہمزہ آئے، ہمزہ آ جائے۔ وۄنۍ چھا مُشکِل کینٛہہ؟ حضرت، حرف مد پتہٕ کیٛاہ گژھِ یُن؟ ہمزہ۔ مگر اَسہِ ووٚن نہٕ منفصل۔ تَلہٕ حظ، یَتھ منٛز کُس چھُ حرف مد؟ حرف مد، سبب مد کُس بنیو اَسہِ وۄنۍ؟ مد بننُک سبب کیٛاہ بنیو اَسہِ وۄنۍ؟ ہمزہ، ویری گُڈ۔ یَتھ چھِ أسۍ وَنان، یہِ چھُ، مطلب، یہِ چھُ تۄہہِ برونٛہہ کُن سمجھ۔ ہمزہ آ جائے اور یہ ہمزہ دوسرے کلمے میں ہو، دوسرے کلمہ کے ابتدا میں ہو۔ گوٚو، اَسہِ کیٛاہ توٚر فِکرِ؟ ژھٮ۪ن کَتھ کَتھ چھُ پانہٕ ؤنۍ؟ ہاں۔ ژھٮ۪ن کَتھ کَتھ چھُ پانہٕ ؤنۍ؟ شاباش۔ تۄہہِ چھُ یہِ کُن ذہنَس منٛزٕے۔ ژھٮ۪ن کَتھ کَتھ چھُ پانہٕ ؤنۍ؟ حرفِ مدہَس تہٕ ہمزہَس، چھُنہ؟ کیٛاہ ژھٮ۪ن چھُ؟ نہ حظ، ہُہ چھُ أکِس کلمَس منٛز، یہِ چھُ بیٚیِس کلمَس منٛز۔ دیٖتو۔ نہ، اذا جاء چھُ غلط۔ اَدٕ کینٛہہ تہِ۔ أتھۍ تَل حظ پٔرِو تُہۍ یہِ۔ فی الحال چھِنہٕ أسۍ مد تہِ لیکھتٕے۔ کِہیٖنۍ چھِنہٕ وۄنۍ، سانہِ خٲطرٕ چھِنہٕ، تُہنٛدِ خٲطرٕ چھِنہٕ وۄنۍ مد لیکھنٕچ ضروٗرت کِہیٖنۍ۔ الفہِ برونٛٹھ چھا زبر؟ حضرت، چھُنہ؟ یہِ کیٛاہ، یہِ کُس حرف چھُ؟ حرفِ مد۔ تَمہِ پتہٕ کیٛاہ آو؟ ہمزہ، ویری گُڈ۔ آو نا ہمزہ؟ یہِ ما چھُ الف، یہِ چھُ ہمزہ۔ ما چھُ الگ کلمہٕ اور ادراکہ چھُ الگ کلمہٕ۔ خلاص، یہِ مت ٲسۍ تَنہٕ لیکھِتھ یہِ کِہیٖنۍ۔ أسۍ ییٚمہِ ساتہٕ یہِ وٕچھو، یہِ کِتھ پٲٹھۍ گژھِ تبدیٖل۔ وۄنۍ چھُ سانہِ موٗجوٗب آسان تِمو ریڈی میڈ تھوٚومُت بنٲیِتھ، یہِ پریپیٲرڈ آسان کوٚرمُت، یُس قرآن مجیٖدس منٛز تِمو کیٛاہ چھُ تھوٚومُت آسان۔ یہِ چھُ، وٕچھِو، یہِ چھُ آسان ہمزہ، ہاں؟ عربن منٛز چھِ آسان ییٚتہِ ہمزہ لیکھِتھ، چلو، أسۍ چھِنہٕ ییٚتہِ لیکھان کِہیٖنۍ۔ یہِ کوتاہ زیٹھِ؟ یَتھ چھُ آسان ییٚتہِ سُہ آسہِ تھوٚومُت عام یِس منٛز۔ بہٕ چھُس دَپان، مت ٲسۍ تَتھ مد تہِ لیکھِتھ کِہیٖنۍ۔ گوٚو، ییٚتٮ۪ن کیٛاہ گژھِ یَتھ؟ یہِ زیٹھِ مدِ منفصل۔ یہِ چھُنہ مدِ منفصل؟ اور یَتھ مدِ منفصلس چھِ اَسہِ آسان مقدار کٔژ؟ توسط او فویق التوسط۔ وما ادراک۔ پٔرِو۔ وما ادراک۔ تُل حظ دِیِو مثال، اَمہِ چی بیٛاکھ مثال۔ لا اکراہ فی الدین۔ چھُنہ سورہ بقرہ منٛز؟ الف برونٛٹھ چھا زبر حظ؟ یہِ چھُنہ حرفِ مد؟ کُس چھُ حرفِ مد؟ الف۔ سببِ مد کُس چھُ؟ ہمزہ۔ اور اکثر چھُ یہِ ہن اگر تُہۍ گوٹہٕ تہِ تھٲیِو نا یَتھ گوٹہٕ، یہِ چھُ کٲشُر گوٹہٕ اَسہِ۔ گۄڈٕ دِمو أسۍ ییٚتٮ۪ن یِم سارے مثال، یِم یاہٕچ تہِ تہٕ واوٕچ تہِ، ترٛٮ۪نوَے حرفِ مد گژھن نا یِنۍ اَسہِ۔ کلیئر گوٚو تۄہہِ یہِ؟ یہِ کوتاہ زیٹھرٲیِو تُہۍ؟ یہِ زیٹھرٲیِو اَمہِ پتہٕ۔ تَلہٕ حظ دِیِو یاہٕچ مثال۔ شاباش۔ وفي أنفسكم أفلا تبصرون۔ ممتاز۔ وٕچھِو۔ صحیح مثال چھِ۔ وفي، کتہِ چھُ مد، حرفِ مد؟ حرفِ مد کتہِ چھُ حضرت؟ یا سۭتۍ ما چھُنہ زیر؟ یہِ چھُنہ اَسہِ حرفِ مد۔ تَمہِ پتہٕ آو نا ہمزہ۔ ممتاز۔ شاباش۔ چھُنہٕ حظ؟ مت ٲسۍ تن مد لیکھتٕے۔ تَلہٕ حظ تُہۍ کیٛاہ پٔرِو؟ وفي أنفسكم۔ پٔرِو نہ حظ؟ کِنہٕ پٔرِوٕے نہٕ؟ نہ۔ طيب، یہِ کتھ منٛز گژھِ تبدیٖل؟ وفي۔ چلو، وۄنۍ کرٛہِنۍ سٲری۔ کلیئر گوٚو تۄہہِ حظ؟ اور مد کتھ پٮ۪ٹھ تھاوو أسۍ؟ یتھ پٮ۪ٹھ۔ زیٹھِ کُس؟ زیٹھِ یہِ، زیٹھِ نہٕ ہمزہ۔ طيب۔ تَلہٕ حظ دِیِو واوٕچ مثال۔ وهدوا إلى ربك۔ بٔرِتھ مثال چھِ۔ شاباش دِیِو۔ چھِ۔ مےٚ ٲس تھَرِ تُل تُہۍ یہِ کِتاب تُل۔ چلو، تہِ چھُ صحیح۔ وَإِذَا أَصَابَتْهُم مُّصِيبَةٌ قَالُوا إِنَّا لِلَّهِ وَإِنَّا إِلَيْهِ رَاجِعُونَ۔ واضح گوٚو تۄہہِ حظ؟ جزاک اللہ خیرا۔ طيب، تَلہٕ حظ دِیِو واوٕچ مثال۔ قالوا۔ یہِ چھُنہٕ حظ واو ساکن برونٛٹھ پیش؟ حرفِ مد چھا؟ یُس الف چھُنہٕ آسان اَمہِ پتہٕ لیکھِتھ، اَتھ چھِ أسۍ وَنان، یہِ چھُ آسان، یُس اَسہِ واو العطف تہٕ واو الجماعہ، یُس تہِ گرامرس منٛز چھُنہٕ اَسہِ یِوان، یَتھ أسۍ وَنان چھِ جمع مذکر غائب، یعنی تھرڈ پرسن چھُ آسان اَسہِ یہِ میل پلورل فارمہِ منٛز، تھرڈ پرسن میل پلورل۔ قال، قالا، قالوا، یِہوٚے یہِ قالوا یُس چھُ۔ اَمہِ پتہٕ چھِ أسۍ، اَتھ چھُ آسان ضروٗری واو سۭتۍ، قالوا۔ أسۍ چھِ اَمہِ پتہٕ اَتھ لیکھان، مطلب گرامر چھُ ہیٚچھناوان، اَمہِ پتہٕ لیکھِو سا الف۔ کیٛازِ؟ یہِ چھُ ہنٛگہٕ تہٕ منٛگہٕ پٮ۪وان اَسہِ الف تھاوُن اَتہِ نہ سُہ نِشان۔ یہِ کَمہِ موٗجوٗب؟ یہِ چھُنہٕ پرنہٕ یِوان کینٛہہ، اَتھ چھُنہٕ کانٛہہ روٗل ایٚکسیپٹ یہِ روٗل کہِ یہِ چھُ واو العطف۔ تہٕ واو الجماعس درمیان فرق کرنہٕ موٗجوٗب۔ ییٚلہِ واو پتہٕ آسہِ نا یہِ الف، دپان یہِ چھُنہٕ واو اور و معنی وول کِہیٖنۍ۔ مثال کُنہِ جایہِ لیکھِتھ خذوا، کانٛہہ دَپہِ یہِ چھُ خُذوا، دَپہِ نہ یہِ چھُ خُذوا۔ ییٚلہِ تٔمۍ وٕچھ نا خُذوٗ، مطلب یِتھ پٲٹھۍ، یہِ چھُ اَمہِ موٗجوٗب تھوڑا چھِ أسۍ عرب ما ٲسۍ دِوان یہِ برونٛٹھ زبرٕ زیر، ما ٲسۍ دِوان؟ تَلہٕ حظ، یہِ چھُ لیکھِتھ، کیٛاہ چھُ لیکھِتھ؟ کانٛہہ دَپہِ یہِ حظ چھُ خُذ، یعنی رَٹ، و اور۔ مگر تٔمِس چھُ یِوان بٕتھِ کَنہِ یَتھ تھاوُن یہِ، سُہ چھُ دَپان، نہ سا، یہِ چھُ خُذوٗ۔ اَتھ چھِ وَنان أسۍ کہِ اگرے سُہ پَرِ نہٕ خُذوا، تَمہِ ساتہٕ بَنوو تٔمۍ یہِ واوُل عطف۔ اگرے تٔمۍ کوٚر نہٕ یَتھ خُذوٗ، خلاص، یہِ چھُ واوُل جمع، یعنی پِلوٗرَلُک واو۔ کلیئر گوٚو تۄہہِ؟ یہِ چھُ وَنان اَمہِ موٗجوٗب، یہِ چھُنہٕ کٲمہ دِوان کِہیٖنۍ، ایٚکسیپٹ نِشاندِہی کہِ ہے، چھُنہ ٹھیٖک؟ نہ۔ أسۍ چھِنہ وَتہِ ساین بورڈ لگاوان کُنہِ جایہِ وَتہِ پٮ۪ٹھ، نَتہٕ اوس تھاوان أسۍ نفر، ہے، یَپٲرۍ نہ سا کٔرۍزیو یوٗ ٹٔرٕن کِہیٖنۍ۔ اہن حظ، تھاوتن دۄہَس نفر تٔتنٕے بِہِتھ۔ لۄکُٹ بورڈ پیوٚو تَتھ تھوٚو لیکھِتھ، تَتھ بَنوو، مطلب، یِتھ پٲٹھۍ، پَتہٕ لیوٚکھُس یِتھ پٲٹھۍ۔ معنی کیٛاہ گوٚو؟ یوٗ ٹٔرٕن چھَنہٕ کَرٕنۍ کِہیٖنۍ۔ یہِ نفرٕ کٲم کَرِ، تہِ کٔمۍ کٔر کٲم؟ سۄ کٔر ساین بورڈ پیٖنٛتہِ کھنٛڈ کٲم، چھُنہٕ حظ؟ یی چھُ مُراد آسان اَمہِ واوٕچ۔ نَتہٕ اوس تھاوُن گرٛیمرَس سۭتی نفر اَکھ أتی، ہے، ییٚتہِ رُکزِ نہٕ بَلاے لَگے، یہِ چھُے واوُل۔ قالوا انا للہ۔ بہرحال، تَلہٕ اَسہِ کَتٮ۪ن چھُ حرفِ مد؟ واو۔ سبب مد کُس چھُ؟ ہمزہ۔ أتھۍ کلمس منٛز چھا کِنہٕ بیٚیِس کلمس منٛز چھُ؟ چھُنہ؟ قالوا چھُ الگ وٲڈ، الگ کلمہٕ، اور انا چھُ بدل وٲڈ، اور بیٚیہِ کلمہٕ کِس ابتداہس منٛز چھُ اَسہِ یِوان، یعنی ہُمہِ کلمُک اینڈ چھُ حرفِ مد، تہٕ ییٚمہِ کلمٕچ ابتدا چھُ ہمزہ۔ مطلب، یِم چھِ اکھ أکِس وٕچھان، مگر چھِ الگ الگ۔ سیوٚدُے کتھا؟ نعم۔ یہِ کِتھ پٲٹھۍ گژھِ حضوٗرو؟ بیٚیہِ چھُس بہٕ لیکھان کِہیٖنۍ سۭتۍ۔ عربن چھُ آسان یہِ ضروٗری ہمزہ لیوٗکھمُت سۭتۍ۔ عربن منٛز یُس چھُنہ آسان الف، یُس ہمیشہِ چھُ پرُن آسان، یَتھ أسۍ وَنان چھِ ہمزہ قطعی۔ یُس نہ الف چھُ آسان لیکھِتھ، تَتھ چھُ آسان تِمو تھوٚومُت ہمزہ تہِ سۭتۍ۔ مطلب، یَتھ کَتہِ آسہِ لیکھِتھ ہمزہ؟ اَسہِ چھَنہ زبر، ییٚلہِ زبر آسہِ، تیٚلہِ کَتہِ لیکھان چھِ تِم؟ پٮ۪ٹھ کَنۍ۔ ییٚلہِ زیر آسہِ، تیٚلہِ کَتہِ لیکھن؟ تَلہٕ کَنۍ۔ ییٚلہِ پیش آسہِ، تیٚلہِ لیکھن پٮ۪ٹھ کَنی، بیٚیہِ لیکھنَس پیش۔ نہ۔ تَلہٕ، تیٚلہِ کَتہِ گژھِ وۄنۍ یہِ مد؟ یہِ یَتھ واوَس پٮ۪ٹھ۔ قالوا انا۔ واضح گوٚو تۄہہِ حظ؟ طیب۔ اور ییٚتٮ۪ن تھٲیزیو تُہۍ لیکھِتھ مدِ منفصل کی مقدار۔ وۄنۍ ما چھِ اَسہِ یہِ پریشٲنی کِہیٖنۍ۔ اَسہِ چھِنہ سکیل تھوٚومُت أتی لیکھِتھ۔ توسط یا فویق التوسط۔ کلیئر گوٚو تۄہہِ حظ؟ توسط یا فویق التوسط۔ کلیئر گوٚو تۄہہِ حظ؟ گوٚو توسط کوٗتاہ چھُ مُراد اَسہِ؟ ہاں۔ چار حرکات۔ یا ؤنۍ توس دو، ان کا یہ لکھ 12 الف، دو الف۔ تہٕ یہِ کوٗتاہ گوٚو تیٚلہِ؟ پانٛچ حرکات۔ کلیئر گوٚو تۄہہِ حظ؟ اور اکھ گوٹہٕ تھٲیزیو، یہِ مےٚ تۄہہِ أتۍ وَنو تۄہہِ گوٹہٕ۔ اکثر یہِ چھِ وٕچھان، یہِ چھِ أسۍ، یُس أسۍ سب کانٹِنٮ۪نٹس منٛز چھُنہ اَسہِ قرآن پرنٹ گژھان۔ نہ۔ مدِ مُن، یہِ چھُ بہٕ سب کانٹِنٮ۪نٹل قرآن سٕنٛز کتھ کران۔ مدِ منفصل میں ہمزہ، الف متحرک کی شکل میں آتا ہے، جسے ہمزہ کہتے ہیں۔ کلیئر گوٚو تۄہہِ حظ؟ کٲشِر پٲٹھۍ، یہِ چھُنہ مدِ منفصل، یَتھ منٛز یُس یہِ ہمزہ آو، یہِ کَتھ شکلہِ منٛز آو؟ مطلب، الف چھُ متحرک شکلہِ منٛز، یہِ چھُنہٕ ہمزٕے، مگر شکل کۄس چھَس؟ یہِ ٲسۍ وَنان، مدِ منفصلس منٛز چھُ یِوان اکثر کُس ہمزہ؟ الفٕچ شکلہِ وول ہمزہ۔ کلیئر گوٚو تۄہہِ حظ؟ مگر کَتہِ؟ یہِ چھِ برِ صغیٖرس منٛز یِم پرنٹ چھِ گژھان۔ برِ صغیٖر کے، برِ صغیٖر میں پرنٹ ہوئے مصاحف۔ تمہِ منٛز، تمِچ چھِ أسۍ یہِ کتھ کٔرِتھ ٹھیٖک۔ کلیئر گوٚو تۄہہِ حظ؟ کلیئر گوٚو تیٚلہِ حظ؟ اَسہِ چھُ کم وقت، دٔستی چھُ مۄکلاوُن۔ طیب۔ بسم اللہ۔ الحمدللہ۔ مۄکلو لیکھِتھ حض؟ چھِ وۄنۍ جلدی پَہَم۔ شاباش۔ وۄنۍ کیٛاہ چھِ أسۍ مدِ متصل۔ مدِ متصل چھُ بالکل سہل۔ وۄنۍ کیٛاہ چھِ اَتٮ۪ن سمجھ آمُت متصل تہٕ منفصل؟ ییٚتٮ۪ن تہِ چھُ ہمزٕ یِوان، مگر فرق کیٛاہ چھِ آسان؟ أکسٕے کلمس منٛز چھِ آسان مدِ متصل۔ جب بھی حرف مد کے بعد ہمزہ آ جائے اور یہ ہمزہ اور یہ حرف مد اور ہمزہ ایک ہی کلمہ میں ہو۔ مۄکلیو قصہٕ۔ أکسٕے کلمس منٛز گژھِ تِم آسٕنۍ۔ تَلہٕ حض دِیِو مثال۔ شاباش۔ ممکن۔ وٕچھِو، ییٚتٮ۪ن نیرن تۄہہِ زٕ کامہِ۔ تَلہٕ حض، یا اکھ مد چھِ، الف برونٛٹھ چھِ زبر۔ یُس یا اکھ چھُ، الف برونٛٹھ کیٛاہ چھُ؟ یہِ چھُنہ حرفِ مد۔ تَمہِ پتہٕ کیٛاہ چھُ؟ نہ چھُ سکوٗن، نہ چھُ تشدیٖد، نہ چھُ ہمزہ۔ گوٚو یا کیٛاہ چھُ تیٚلہِ؟ مدِ اصلی۔ اذا۔ تَلہٕ حض پٔرِو پتہٕ یہِ۔ مد چھِ ژےٚ پٮ۪ٹھ لیکھِتھ؟ مد ٲسۍ تن مد لیکھِتھ، اَسہِ چھُ روٗل۔ خلاص، حرفِ مد چھُ، الف برونٛٹھ چھُ زبر، تَمہِ پتہٕ اَنو ہمزہ۔ خلاص، اَتٮ۪ن کیٛاہ گژھِ؟ اَتٮ۪ن گژھِ، اَتٮ۪ن چھُ مد، کۄس مد چھِ؟ مد متصل۔ متصل مراد کیٛاہ چھُ؟ یُس یہِ جاء چھُ، یہِ چھُنہٕ اَکوے وٲڈ۔ حرفِ مد تہِ چھُ أتھۍ اندر، سببِ مد یُس ہمزہ چھُ، سُہ تہِ کتھ منٛز چھُ؟ أکسٕے کلمٕچ یہِ ہسا یہِ شکلہِ اندر۔ واضح گوٚو تۄہہِ حض؟ یعنی حرفِ مد تہٕ سببِ مد، مطلب الف برونٛہہ زبر، یہِ چھُ اَکوے سُے کلمہٕ، تہٕ ہمزہ یُس تَمہِ پتہٕ آو، سُہ تہِ چھُ، ہمزہ تہِ چھُ اَمی کلمُک پارٹ۔ اَتھ کیٛاہ وَنو أسۍ؟ تَلہٕ حض، یہِ کِتھ پٲٹھۍ گژھِ تبدیٖل؟ گوٚو، یہِ چھُنہ لیکھُن اَسہِ۔ یہِ زٕے چھِنہٕ یَتھ منٛز ضوٚرَتھ تہِ کِہیٖنۍ لیکھنٕچ اَسہِ۔ کانٛہہ دٔپِتھ حض، یہِ چھُنہٕ رَلنٕے اَتھ سۭتۍ۔ حالانکہ نَتہٕ چھُ یہِ رٔلتھٕے۔ گوٚو، وۄنۍ چھِ أسۍ ییٚتہِ سب کانٹِنٮ۪نٹَس منٛز لیکھان، یَتھ تھاوان چھِ أڑۍ یِتھ پٲٹھۍ مَد، چھِنہ تھاوان؟ مَد ٲسۍ تَن یِتھ پٲٹھۍ مَد، اَتھ ٲسۍ تَن ہُتھَے پٲٹھۍ مَد، ترٛکوٗنَل ٲسۍ تَن کینٛہہ بدل کینٛہہ، مطلب، ساین آمُت تھاونہٕ۔ اَسہِ نِش چھُ روٗل کہِ ییٚتٮ۪ن کیٛاہ گژھِ؟ ییٚتٮ۪ن چھِ مدِ متصل، مدِ متصل۔ نہ۔ تَلہٕ حض دِیِو، جزاکم اللہ خیرا۔ واوٕچ مثال دِیِو۔ تۄہہِ چھُنہ کِتاب برونٛٹھ کَنہِ؟ تُہۍ تہِ کٔرِو تھوڑا محنت پننہِ جایہِ۔ نعم۔ شاء، جاء، سواء، ملائكة۔ چھُنہ اَتھ منٛز یِوان أسۍ برونٛہہ زبر، یہِ ہمزہ۔ طیب۔ ثلاثة قروء۔ طیب، مثال چھِ اَسہِ۔ تَلہٕ حض واوٕچ مثال دِیِو۔ قو۔ قروء چھُ اَسہِ۔ کَتٮ۪ن چھُ مد؟ واو سۭتۍ برونٛہہ کیٛاہ چھُ؟ پیش۔ تَمہِ پتہٕ کیٛاہ چھُ؟ ہمزہ۔ گوٚو، یہِ چھُنہ قروء۔ یِتھ پٲٹھۍ چھُنہ ثلاثة قروء۔ قروء کَتھ چھِ أسۍ عرب وَنان؟ ایام حیضن، تَتھ تہِ چھِ وَنان قروء، یِم ییٚلہِ حیضن منٛز آسہِ یا حیض پتہٕ ییٚلہِ پٔکہِ اختیار کرِ۔ علی کُلِ حال، وٕنکیٚس چھِنہٕ أسۍ فقہی مسائل پَران کینٛہہ، أسۍ چھِ وٕنکیٚس پَران تجویٖد۔ قروء۔ تَلہٕ حض مد کَتھ پٮ۪ٹھ تھاوو أسۍ تیٚلہِ؟ کیٛازِ واوٕے چھُ زیٹھراوُن۔ قروء۔ ییٚلہِ حض پَتہٕ أسۍ سیوٚدُے پَرو۔ قروء۔ پَرو نا مثال؟ واضح گوٚو تۄہہِ حض؟ سواء عليهم أأنذرتهم أم لم تنذرهم لا يؤمنون۔ نعم۔ طیب۔ تَلہٕ حض دِیِو اَسہِ یہِ ییٚچ مثال۔ سیء بہم وجیء بہم۔ چھُنہ نارِ جہنم مطلب۔ أسۍ ہٮ۪کو یِتھ پٲٹھۍ لیکھِتھ۔ سی، یِتھ أسۍ تھاوو یَتھ۔ یا قرآنس منٛز چھِ أسۍ ونان، سورہ فجرس منٛز چھِ أسۍ پران۔ وجیء۔ چھُ حض؟ یا ساکن برونٛہہ چھُ زیر، تَمہِ پتہٕ اَنو ہمزہ۔ یہِ چھُنہ اَکُے کلمہٕ۔ خلاص۔ یہِ کِتھ پٲٹھۍ یی تیٚلہِ پرنہٕ حض؟ یا؟ تَلہٕ کَتٮ۪ن دِمو مَد أسۍ؟ یاہَس پٮ۪ٹھ۔ طيب۔ سیء۔ کیٛاہ؟ جیء۔ پوٗرٕ کیٛاہ چھِ آیت کریٖم؟ یہِ پٔرِو۔ ہاں۔ وجیء یومئذ بجہنم۔ وجیء۔ اور یۄس یہِ مد چھِ نا، مدِ یہِ، یَتھ چھِ أسۍ وَنان مدِ واجب تہِ۔ کیٛاہ چھِس وَنان؟ مطلب، یہِ چھُ ضروٗری کَرٕنۍ۔ یۄس تۄہہِ ییٚمہِ برونٛہہ پوٚر نا مدِ منفصل، یہِ کُن تھٲیِو تُہۍ نظر، ییٚمہِ ساتہٕ تُہۍ تِلاوت کٔرِو، اگر تُہۍ چھِو قرآن حدرس منٛز پران، مثلاً، تُہۍ چھِو تراویح پرناوان، مثلاً، یا تُہۍ چھِو تِلاوت کران، تُہۍ چھِو نہٕ تَمہِ ساتہٕ مدِ منفصل پران، تُہۍ چھِو مگر سارے مدِ منفصل ترٛاوان، کٕہٕنۍ حرج چھُنہٕ۔ تُہۍ ہیٚکِو مدِ منفصل، یہِ چھُ مدِ جائز، تَتھ چھِ أسۍ وَنان مدِ، یۄس مدِ منفصل چھِنہ آسان، یہِ کیٛاہ چھِ؟ مدِ متصل، یہِ چھِ آسان مدِ واجب۔ اور یۄس ییٚمہِ برونٛہہ أسۍ پَرو نا مدِ، ہاں، منفصل، یہِ کیٛاہ چھِ آسان؟ مدِ جائز۔ اگرے تُہۍ ترٛٲیِو تہِ نا یہِ مدِ منفصل، مگر تیٚلہِ کیٛاہ گژھِ گژھُن؟ اَتھ قراتہِ منٛز گژھن یِم، ارشاد صٲب، پرٛٮ۪تھ کُنہِ جایہِ، مطلب، یۄس تُہۍ قرات پٔرِو، گۄڈٕنِچ رکعتہِ منٛز، دوٚیمہِ رکعتہِ منٛز، اَتھ منٛز گژھن سٲرسٕے تیٚلہِ مدِ منفصل ترٛاونٕے۔ تُہۍ پٔرِو أکِس آیتَس منٛز، بیٚیِس آیتَس منٛز ترٛٲیِو، بیٚیِس منٛز پٔرِو، معنی گوٚو تُہۍ چھِو نہٕ تیٚلہِ غور کران اَتھ پٮ۪ٹھ کِہیٖنۍ۔ باقٕے مدِ متصل کیٛاہ چھِ؟ یہِ چھِ وٲجبی طور ادا کرٕنۍ۔ ٹھیٖک چھا حض؟ یہِ چھُ مدِ، إن الله وملائكته يصلون على النبي۔ چھُنہ مثال؟ يا أيها الذين۔ اچھا، یہِ تھٲیزیو یاد، یُس أسۍ اکثر چھِنہ پَران، يا أيها الذين۔ سانٮ۪ن شُرٮ۪ن چھِ گژھان واریاہَن جایَن تَتٮ۪ن، عادل صٲب، پرنَس منٛز پریشٲنی۔ یہِ کَرو تۄہہِ کوسچن اکھ۔ یہِ چھُنہ یہِ يا أيها الذين آمنوا؟ تۄہہِ چھُ آسان لیکھِتھ یِتھ پٲٹھۍ، يا أيها الذين، يا أيها الناس، يا أيها الذين آمنوا۔ طيب، يا أيها الذين، پتہٕ آسہِ لیکھِتھ آمنوا یا کینٛہہ تہِ۔ یہِ چھِ یا، یہِ چھُنہٕ، یہِ کۄس مد چھِ تیٚلہِ یہِ؟ شاباش۔ اکثر بچن چھِ غلطی سان باسان یہِ چھُ مدِ متصل، دپان چھُنہٕ کُنُے یا۔ نہ، یہِ چھُ وۄنۍ ییٚتٮ۪ن آمُت خطِ عثمانی کہِ لحاظہٕ یِتھ پٲٹھۍ کرنہٕ۔ نتہٕ چھُ یہِ اصلی یِتھ پٲٹھۍ، یہِ چھُ یا، پتہٕ چھُ، ہاں، أيها، پتہٕ چھُ کیٛاہ آسہِ؟ گوٚو الف برونٛہہ کیٛاہ چھُ؟ زبر۔ تَمہِ پتہٕ چھُ ہمزہ، یہِ چھُ بیٚیہِ، یہِ چھُنہ یا چھُ الگ وٲڈ، یہِ چھُ یایہِ ندا، یَتھ وَنان چھِ حرفِ ندا۔ اور أيها، یہِ چھُ الگ، چھا کِنہٕ نہٕ؟ وۄنۍ چھُ آسان یہِ لِکھٲیی لحاظہٕ کیٛاہ آمُت کرنہٕ؟ مطلب، یہِ چھُ پَزے اَسہِ ژھوٚٹ پٲٹھۍ آمُت کرنہٕ یِتھ پٲٹھۍ، یا یِتھ پٲٹھۍ کوٚر کھڑا الف، یہِ الف تھوٚو مُجرا پتہٕ ہمزہ، تیٚلہِ تہِ یی یَتھ وَننہٕ کہِ یُس یہِ چھُنہ یا زیٹھراوان، یہِ چھُ آسان مدِ منفصل۔ کیٛاہ چھُ آسان؟ یہِ يا أيها الذين، یہِ چھُ پٔتِم ٲسۍ، یہِ چھُنہ یہِ يا أيها، یہِ کُس مد چھُ؟ یُس حض ٲدۍ أسۍ پوٚر، مدِ منفصل۔ ییٚمِچ چھُس بہٕ کَتھ کَران۔ کیٛازِ بعضے چھِ قرآنَس منٛز بَچہِ پَران يا أيها الذين آمنوا، تَتھ چھُ آسان یِتھ پٲٹھۍ یِکوَٹہٕ لیکھِتھ أکسٕے جایہِ۔ یَتھ چھِ بَچہِ سٲنۍ وَنان بعضے کیٛاہ، یہِ چھُ مدِ متصل۔ چھَنہٕ یہِ مدِ متصل، یہِ کیٛاہ چھِ؟ کیٛازِ یہِ چھُ وۄنۍ لِکھایہِ وٲلۍ ژھُنمُت کُنُے کٔرِتھ۔ مطلب، أسۍ چھِ، یہِ چھِ خطٕکۍ پَنٕنۍ اصوٗل آسان۔ مگر پَتہٕ ییٚلہِ أسۍ وٲڈ چھُنہ پَنٕنۍ شکل الگ۔ يا أيها الذين آمنوا، يا چھُ الگ، أيها الذين چھُ الگ۔ گوٚو یہِ چھُ مدِ منفصل آسان۔ یہِ تھٲیزیو ییٚتٮ۪ن خیال، یہِ لَگہِ تۄہہِ بٕتھِ ضوٚرَتھ اِنشاءاللہ۔ علی کُلِ حال۔ تہٕ یَتھ کیٛاہ مقدار چھُ وۄنۍ؟ مقدار۔ مقدار چھُ تی، یہِ کتھ چھُ مدِ منفصلس؟ مقدار فویقت۔ نہ، گۄڈٕ گوٚو توسط تہٕ پتہٕ گوٚو فویقت۔ توسط یا فویقت توسط۔ سُہ کیٛاہ گوٚو مُراد؟ توسط کیٛاہ گٔے؟ زٕ الف، یعنی چار حرکات۔ اور یہِ کیٛاہ چھُس مُراد؟ یہِ چھُ پانٛچ حرکات۔ کلیئر گوٚو تۄہہِ یہِ؟ یہِ چھا تۄہہِ مُشکِل باسان حظ؟ مُشکِل چھا باسان؟ نہ۔ تھٲیتو وۄنۍ نظر تُہۍ۔ ییٚمہِ کھۄتہٕ گژھِ بیٛاکھ اَسہِ سہل۔ مدِ عوض۔ مدِ عوض۔ اَڑٮ۪ن چھُ باسان مُشکِل حظ۔ مُشکِل چھُنہٕ بِلکُل کِہیٖنۍ۔ تُہۍ مدِ عوض کیٛاہ چھُ؟ بِلکُل سہل۔ کوٚر تۄہہِ۔ مد عوض۔ اوترٕ پوٚرُو تۄہہِ مد، یعنی ییٚلہِ تۄہہِ اوترٕ پَریوٕ نا بدل، کیٛاہ پوٚرُو تۄہہِ بدل؟ وقف بالابدال۔ وقف بالابدال پوٚرُو تۄہہِ؟ مےٚ وَنیو تَمہِ ساتہٕ۔ وٕچھِو مدِ عوض کَتھ چھِ وَنان۔ اَتھ چھِ پَنٕنۍ ڈیفِنِشن اَسہِ آسان۔ هو تعويض عن تنوين النصب حالة الوقف بألف تمد بمقدار حركتين ويلحق بالتبعي نحو۔ مثال۔ دپان، جب بھی دو زبر تنوین پر وقف کیا جائے۔ تَمہِ ساتہٕ ٲسۍ أسۍ پَران وقفُک ناو تَتھ۔ کیٛاہ چھِ پَران؟ وقفُک ناو۔ تَتھ وقفَس کیٛاہ چھِ أسۍ وَنان؟ ییٚلہِ دۄن زَنٛگَن پٮ۪ٹھ أسۍ وقف چھِ کَران، وقف بالابدال۔ مگر مد کَس گژھِ تَتٮ۪ن وۄنۍ؟ جب بھی دو زبر تنوین پر وقف کیا جائے تو تنوین کو ایک الف کی مقدار میں بدل دیا جائے گا۔ وٕچھ حظ، اوترٕ پوٚر اَسہِ وقف بالابدال، سُہ پوٚر اَسہِ مثال کے طور پر۔ تَلہٕ یہِ کیٛاہ گوٚو؟ علیمن چھُنہ لیکھِتھ، مگر ییٚلہِ تُہۍ وۄنۍ رُکِو، تُہۍ کیٛاہ پوٚروٕ؟ علیما۔ اَتھ ما پَرنَس کیٛاہ ووٚنوٕ تۄہہِ؟ یہِ حظ گوٚو وقف بالابدال۔ مگر وۄنۍ دَپہِ کَتھ حظ مقدار کۭژاہ تھٲیہوس؟ وۄنۍ چھِ أسۍ مقدارٕے پرٛژھان۔ کانٛہہ دَپہِ علیما، أمۍ ما بِچٲرۍ پٔر زٕ زبرٕ، أمۍ پوٚر نہ ألفٕے۔ مگر مقدار گوٚو یوٚت خۄش گوٚوُس توٚت۔ أمِس دَپان، یَپٲرۍ آیہِ مَدِ وٲلۍ، کٕم آیہِ؟ اَدٕ تہِ چھِنہ پَنٕنۍ پَنٕنۍ ٹیکسیز آسان۔ مَدِ وٲلۍ آیہِ، ژٕ کوٚت حظ گژھان یہِ؟ ژےٚ یہِ روڈ وایڈنگ پریشٲنی کٔرٕتھ۔ علیما، ژےٚ چھُے پوٚرُن دۄن حرکتن برابر۔ علامہٕ گژھ، ژےٚ کوٚرُتھ تبدیٖل زٕ زبرٕ کَتھ منٛز؟ ألفَس منٛز۔ گوٚو تَمہِ ساتہٕ پیوٚو اَتھ ناو مدِ، یہِ وقف بالابدال۔ تہٕ وۄنۍ چھِ یَپٲرۍ آیہِ وۄنۍ کٕم وٲلۍ؟ مَدِ وٲلۍ۔ اے بایا، ژےٚ چھُے ألفَس منٛز چھُ کَرُن تبدیٖل، مگر یُن تیوٗت زیٹھکھ ژٕ نیرکھ وَتہِ نٮ۪بر۔ یہِ چھُے ژےٚ دۄن ألفَن تام زیٹھراوُن۔ کلیئر گوٚو تۄہہِ؟ اور أتھۍ پیوٚو ناو مد العوض۔ عوض چھِ أسۍ وَنان بدلَس۔ نہ حظ، بہٕ یِمَے تُہُنٛد موٚزوٗرِ، مےٚ کیٛاہ میلہِ؟ معاوضہٕ۔ چھُنہ حظ وَنان معاوضہ؟ بوٗزمُت چھِ حظ؟ معاوضہٕ چھِنہ حظ وَنان کَتہِ ہے، مےٚ کیٛاہ معاوضہٕ دِکھ؟ مےٚ کیٛاہ موٚزوٗرۍ دِکھ؟ مےٚ کیٛاہ بدلہٕ دِکھ؟ یعنی معاوضہٕ، بدلہٕ، یہِ چھُ کُنُے معنی آسان۔ عوض، اَمیُک عوض کیٛاہ تَرِ ژےٚ؟ آو سَمجھ؟ تی چھُ وَنان آسان اَمیُک بدلہٕ۔ یہِ کَتھ منٛز گوٚو تبدیٖل؟ علیما۔ اور یہِ کَتھ منٛز برابر گژھِ؟ شاباش۔ ہاں۔ گوٚو اس کی مقدار۔ جسے، یِتھے پٲٹھۍ، جسے مدِ عوض کہتے ہیں۔ طیب، اس کی مقدار برابر مدِ اصلی کی طرح۔ اس کی مقدار، اوے چھِ دَپان یہِ چھُ ملحق بمد الاصلی، یعنی یہِ چھُ الحاق کران کتھ منٛز؟ کھِچایہِ منٛز نا، کتھ منٛز؟ اس کی مقدار قصر، یعنی دو حرکات ہیں۔ ٹھیٖک گوٚو یہِ حض؟ یہِ چھُ یِژٕے۔ تَلہٕ اَمہِ چی دِیِو بدل کانٛہہ مثال۔ علما آو تۄہہِ۔ والجبال أوتادا، أحدا۔ ییٚتٮ۪ن تۄہہِ خۄش گژھِ۔ تُہۍ زَن رُکِو کُنہِ جایہِ ماء۔ چھُنہٕ حض؟ کُنہِ جایہِ رُکِو تُہۍ ماء۔ تُہۍ کیٛاہ کٔرِو تَتٮ۪ن؟ ماء۔ کیٛاہ چھُ اَتٮ۪ن؟ هو الذي أنزل من السماء ماء۔ تُہۍ زَن پھُٹوٕ اَتٮ۪ن شاہ۔ ماء۔ چھُنہٕ یِتھ پٲٹھۍ؟ ییٚلہِ تُہۍ رُکِو، تُہۍ کیٛاہ کٔرِو؟ یہِ کَتھ منٛز گژھِ تبدیٖل؟ ماء۔ اَہَس منٛز گژھِ نا تبدیٖل۔ گوٚو یَتھ کیٛاہ وَنو أسۍ؟ یہِ چھِ ییٚتٮ۪ن مدِ عوض آسان۔ اَکھ مد پَرُن بیٚیہِ مد البدل پَرُن۔ کۄس؟ بس، چھا ٹھیٖک حض؟ کیٛاہ کَرو؟ تقدیٖر چھُ تقدیٖرٕے۔ اَتھ چھِ وَنان وٲلۍ کہِ man proposes, Allah سبحانہ و تعالیٰ disposes۔ یہِ چھِ، أتھۍ منٛز کیٛاہ چھُ آسان خیر؟ مگر یہِ اَنو تُہۍ سَمجھِتھ۔ مد البدل، مدِ عوض توٚرا فِکرِ تۄہہِ؟ یہِ چھُ باسان مدِ عوض گوٚو، مبشر صٲب، مدِ عوض گوٚو کلیئر۔ لاسٹٕچ مد چھِ مد البدل۔ یہِ چھُنہٕ واریاہَن باسان، یہِ چھِ خبر کیٛاہ یہِ مدِ بدل، مگر مدِ بدل چھِ تیٖژاہ سہل، کِہیٖنۍ چھُنہٕ۔ باقٕے چھِ آسان تۄہہِ پَیی، اَمہِ موٗجوٗب کٔرِو أسۍ استعمال حض۔ تھوڑا مدِ بدل کیٛاہ چھُ حض؟ یہِ چھِ ایز پٔر گرامر گۄڈَے بدلیمٕژ، تَمہِ موٗجوٗب چھِ اَتھ وَنان مد البدل أسۍ۔ مد بدل۔ یا عربی پٲٹھۍ وَنو زَن البدل۔ وٕچھِو، جب بھی حرف مد، حرف مد کُس چھُ وۄنۍ اَسہِ نِش؟ حرف مد کُس چھُ اَسہِ نِش؟ ہاں۔ تۄہہِ ما گژھِ مٔشِتھ گژھُن یہِ۔ حرف مد کُس چھُ اَسہِ نِش؟ ہاں۔ خلاص۔ یا ساکن سے پہلے زیر تو واو ساکن سے پہلے پیش ہو۔ جب بھی حرف مد سے پہلے، اوٚتام ٲسۍ أسۍ بعد میں، بعد میں چلان، چھِنہٕ حض؟ پہلے ہمزہ ہو۔ حرف مد آو، حضرت۔ حرف مد چھِنہٕ أسۍ وَنان، اَسہِ چھُ حرف مد، مطلب واو ساکن برونٛٹھ پیش۔ یہِ پیش کَتھ پٮ۪ٹھ آسہِ، اَسہِ ما چھِ اَمِچ پریشٲنی۔ لفظ، مگر یہِ پیش اگرے کَتھ پٮ۪ٹھ اوس؟ ہمزہَس پٮ۪ٹھ۔ یا ساکن برونٛٹھ چھِ زیر۔ اَسہِ ٲسۍ وَنان، یَتھ پٮ۪ٹھ چھُ، تَتھ پٮ۪ٹھ چھُ۔ مگر اگر یہِ وۄنۍ کَتھ پٮ۪ٹھ ٲس؟ ہمزہ ٲس اَمہِ برونٛٹھ آمُت، یَتھ پٮ۪ٹھ، یَتھ تَل یہِ زیر چھِ۔ واو ساکن برونٛٹھ چھُ پیش، مگر یہِ پیش چھُ کَتھ پٮ۪ٹھ؟ ہمزہَس پٮ۪ٹھ۔ خلاص، أتھۍ چھِ أسۍ وَنان مد البدل۔ کلیئر گوٚو تۄہہِ؟ کلیئر گوٚو تۄہہِ؟ مثال، نیٖتو مثال۔ وٕچھِو، جب بھی حرف مد سے پہلے ہمزہ ہو، یعنی تُہنٛدِ سمجھنہٕ خٲطرٕ، واو ساکن سے پہلے۔ اَتہِ لیکھُن، یہِ لیکھو یِتھ حض۔ یعنی پتہٕ گوٚو یِتھ پٲٹھۍ۔ یعنی اَسہِ گژھِ یِتھ پٲٹھۍ سہل۔ واو ساکن سے پہلے پیش ہو اور یہ پیش ہمزہ پر ہو۔ ٹھیٖک چھِ حض؟ یا ساکن سے پہلے زیر ہو اور یہ زیر، نتہٕ کٔرِو تُہۍ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ باسہِ یہِ ہیوٗے۔ ہمزہ پر ہو۔ الف سے، ہاں، پہلے زبر ہو اور یہ زبر ہمزہ پر ہو تو مد البدل، ہاں، کہلاتا ہے۔ کیٛاہ چھُ آسان؟ اَسہِ پَزِ تھاوُن یہِ الفَس سکوٗن پٮ۪ٹھ کَنۍ، تَمہِ موٗجوٗب۔ تَوَے لیوٚکھ اَسہِ الف پٮ۪ٹھ ڈایریکٹ۔ تۄہہِ سمجھ؟ نہ۔ اَسہِ لیوٚکھ ڈِلِبریٹلی۔ حالانکہِ نَتہٕ چھُ ایز پٔر the rule تَتھ تہِ چھِ وَنان الف ساکنٕے، کیٛازِ تَتھ منٛز چھِ پٮ۪ٹھ کَنۍ آسان کانٛہہ نِشٲنی۔ تَتھ پٮ۪ٹھ چھُنہ سکوٗن ہٮ۪کان پَرنہٕ۔ تَلہٕ حض دِیِو مثال۔ تۄہہِ نِش چھُ آمنوا۔ أسۍ چھِنہ پَران یِتھ پٲٹھۍ تہِ۔ آمنوا۔ یا ایھا الذین آمنوا۔ یہِ چھُنہ کینٛہہ یہِ، تَلہٕ حض یَتھ کٔرِو تُہۍ ہیٚجہِ۔ یَتھ آ حض گۄڈٕنِکِس۔ ہمزہ زبر الف، سُہ چھُنہ تہِ کھُلِتھ۔ ام۔ اصل اوس یہِ امنوا۔ ایز پر گرامر چھُس نہٕ کینٛہہ۔ امنوا۔ علی کُلِ حال یا ایمنس منٛز درٛامُت تہٕ بہرحال۔ الف برونٛہہ چھا زبر؟ یہِ چھُنہ، یہِ کیٛاہ چھُ؟ مدِ؟ سانہِ حساب حرفِ مد چھُنہ کِہیٖنۍ۔ چھُنہ یہِ حرفِ مد؟ الف برونٛہہ کیٛاہ حض چھُ حضرت؟ مگر یہِ چھِ کتھ پٮ۪ٹھ زبر؟ خلاص، یتھ کیٛاہ ونو؟ مد البدل۔ یہِ گٔے مدِ بدل۔ تَلہٕ حض پٔکِو برونٛہہ کُن۔ والذین، مطلب اوتوا۔ کیٛاہ؟ ہاں۔ ایز پر گرامر چھِ أسۍ ہٮ۪کان یِتھ پٲٹھۍ، مطلب، وٕچھِو، یہِ چھُ اوتوا، یہِ چھُنہٕ حض اوتوا؟ یہِ چھُنہ آسان الفس پٮ۪ٹھ، چھُنہ یہِ، یہِ چھُ پیش، یہِ کیٛاہ چھُ؟ یہِ چھُ الف کِنہٕ ہمزہ؟ أمۍ عربن سٲنۍ سٕنٛز، یہِ چھُ یِتھ پٲٹھۍ لیکھان۔ اوتوا نصیبا۔ تہٕ واو ساکن برونٛہہ کیٛاہ چھُ؟ پیش۔ مگر چھُ کتھ پٮ۪ٹھ یہِ پیش؟ ہمزس پٮ۪ٹھ۔ یہِ کیٛاہ چھُ؟ مدِ بدل۔ گوٚو، یہِ چھُ مدِ بدل۔ طیب۔ ایمانا۔ ایمانا۔ یا ایمان۔ قالت الأعراب آمنا۔ اتٮ۪ن تہِ آو یہِ آمنا۔ اتٮ۪ن چھُ مدِ بدل۔ قالت الأعراب آمنا۔ یُس یہِ آ چھُ نا، یہِ چھُ مدِ بدل، چھُ نا؟ ہاں۔ قل لم تؤمنوا ولكن قولوا أسلمنا۔ قولوا مدِ، پتہٕ نا ہمزہ، بیٚیِس کَتھ مدِ منفصل۔ ولكن قولوا أسلمنا ولما يدخل الإيمان، إيمان، إي، مد بدل۔ ولما يدخل الإيمان في قلوبكم، في، یہِ چھُ مدن ہٕنٛز آیہِ ییٚتٮ۪ن، ماشاء اللہ، بہتات۔ طیب۔ ییٚلہِ چھِنہ لیکھان ای، مطلب ایمانا یا ایمان، بدل آیتن منٛز۔ طیب، یہِ کیٛاہ چھُ آسان اصل؟ یہِ چھُنہ الفس چھُنہ یہِ تَلہٕ ہمزہ وۄنۍ۔ الفس چھِ زیر تَلہٕ درمیان چھُ ہمزہ۔ طیب۔ اور یہِ کتھ سۭتۍ چھُ ملحق؟ مدِ اصلیَن دوٚپ، یُس زَن مدِ طبیعی چھُ، سُہ کتھ برابر آو پرنہٕ؟ أکِس الفس برابر۔ مدِ بدل أکِس الفس برابر۔ مدِ عوض أکِس الفس برابر۔ نہ، یہِ تہِ کیٛاہ گژھِ؟ مدِ بدل۔ اور أسۍ لیکھو ییٚتٮ۪ن اَتھ اَمیُک یہِ ہسا یہِ نچوڑ۔ مد البدل کی مقدار کۭژاہ چھِ؟ ایک الف۔ اوبلیک گوٚو سُے، دو حرکات کے برابر ہوتی ہے۔ کلیئر گوٚو تۄہہِ یہِ؟ ییٚتٮ۪ن گٔے مےٚ مٔشِتھ پانَس یَتھ وِزِ۔ ییٚتٮ۪ن اوس الف لیوٗکھمُت۔ یہِ کُس الف چھُ؟ واو الجمعہ۔ یُس الف، یہِ چھُنہ واو الجمعہ۔ یہِ چھُ واو الجمعہس تہٕ عطفس درمیان فرق کران۔ اور یہِ چھُنہٕ لگان واو العطف پتہٕ یہِ الف کینٛہہ، یہِ چھُ لگان واو الجمعہ پتہٕ۔ واو الجمعہ پتہٕ۔ هذا وصلى الله وسلم وبارك على محمد وعلى آل محمد وأصحابه وأهل بيته ومن تبعه بإحسان إلى يوم الدين. والسلام عليكم ورحمة الله وبركاته.